السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ نبیٖز ڈرٛنٛک تہٕ بابرِ بیلِچ اصلی رٮ۪وٲیتی شربت بناوو أسۍ آز یتھ ویٖڈیوَس منٛز۔ یتھ باولہِ منٛز ترٛوو مےٚ بابرِ بیول تہٕ یپٲرۍ کِنۍ کوٚر مےٚ آب گرم تہٕ یہِ گرما گرم آب ترٛوو مےٚ اتھ بابرِ بیلِس تہٕ امہِ سۭتۍ چھُ یہِ فٲیدٕ یِوان زِ بابرِ بیول چھُ امے ساتہٕ ہُنان تہٕ یہِ چھُ تیار۔ یپٲرۍ کِنۍ ترٛاوٕ بہٕ یتھ پٔتلس منٛز دۄد تہٕ آب، یعنی کہِ دۄد تہٕ آب چھُ نیُن برابر مقدارس منٛز۔ اگر اکھ گِلاس دۄد ترٛاوو، اکھ گِلاس چھُ اتھ آب تہِ ترٛاوُن۔ سۭتی چھُ مےٚ تھوٚومُت یہِ کھوٗپرٕ، کھوٗپرٕ چھُ توٚن توٚن آسان کتراوُن تہٕ یہِ کھوٗپرٕ ہن تہِ ترٛاوٕ بہٕ أتھۍ منٛز۔ تہٕ انڈکشن کُکرس سُچ آن کٔرِتھ لوگ مےٚ یہِ گرٛکناوُن۔ یہِ چھُ تیٖتِس کالس گرٛکناوُن زِ کھوٗپرُک فلیور گژھِ اتھ بوہس منٛز یُن، چوٗنٛکہِ آز چھُ روزدر، آز ما ہٮ۪کو ٹیسٹ کٔرِتھ۔ تہٕ یہِ کھوٗپرٕ ییٚلہِ سٮ۪نان چھُ تہٕ اَمیُک فلیور چھُ پانے یِوان اتھ دۄدس منٛز تہٕ سُہ چھُ اَسہِ اَمہِ کہِ بوہہٕ کِنۍ محسوٗس گژھان، تِکیازِ اتھ بوہس تہِ چھُ کھوٗپرُک خوشبوٗ آسان یِوان۔ تقریٖباً 5 یا 7 مِنٹن بویِل کرنہٕ پتہٕ چھُ یہِ تیار یِوان۔ بابرِ ترٛیشہِ منٛز چھِ أسۍ کھنٛڈ ترٛاوٲنی، وۄنۍ گوٚو کھنٛڈٕ ورٲے تہِ ہٮ۪کون بابرِ ترٛیش بنٲیِتھ تہٕ چٮ۪تھ۔ کھنٛڈ کوٚر مےٚ سِکِپ تہٕ بہٕ ترٛاوٕ اتھ 2 چمچہٕ یِہوٚے کنڈنس مِلک۔ یہِ چھُ آپشنل۔ چوٗنٛکہِ بابرِ ترٛیش چھِ یِوان دۄدٕ ورٲے تہِ بناونہٕ، تِکیازِ بابرِ ترٛیش چھِ واریاہن چیٖزن دوا۔ اگر وۄنۍ کانٛہہ یژھِ دۄدٕ ورٲے بناوٕنۍ تہٕ تتھ منٛز کھوٗپرٕ ترٛاوُن، تٔمِس چھُ تیٚلہِ آبس منٛز کھوٗپرٕ کرُن بویِل۔ تِم لُکھ یِمن زن شُگر چھِ آسان، تِم ہٮ۪کن بالکل کھنٛڈ تہٕ کنڈنس مِلکہٕ ورٲے تہِ یہِ شربت چٮ۪تھ، تِکیازِ ییٚلہِ اتھ منٛز دۄد چھِ ترٛاوان تہٕ کھنٛڈ ترٛاوُن چھُنہٕ اتھ منٛز ضروٗری آسان کینٛہہ، اتھ چھِ دۄدٕچ مِٹھاس تہِ یِوان، یہِ چھِ بڑٕ سپیشل لگان۔ ییٚمہِ طریٖقہٕ ییٚلہِ أسۍ بابرِ ترٛیش چھِ بناوان، أسۍ ہٮ۪کو اَکے ساتہٕ زٕ ژور کیازِ پانٛژھ گِلاس تہِ چٮ۪تھ۔ یہِ بابرِ ترٛیش چھِ سٮ۪ٹھاہ میٖٹھ تہٕ مَزٕدار گژھان۔ أتھۍ بابرِ ترٛیشہِ اگر أسۍ ترٛاوو روح افزا، بیٚیہِ ترٛاووس ہٮ۪نٛد وٮ۪نٛد تہٕ یِہوٚے چھِ بَنان پَتہٕ پیار محبت کی شربت۔ یَپٲرۍ کِنۍ گوٚو دۄد تیار تہٕ بابرِ بیول تہِ چھُ بالکل اَصٕل پٲٹھۍ تیار آمُت ییٖتسٕے کالَس منٛز، تِکیٛازِ گرم آب ترٛوو اَتھ۔ تہٕ وۄنۍ ترٛاوو بابرِ بیلِکۍ 2 چمچہٕ ترٛٲیوا، 4 چمچہٕ ترٛٲیوا تُہۍ پننہِ مِزازٕ مُطٲبِق گِلاسَس منٛز، تہٕ پٮ۪ٹھٕ ترٛاوو اَتھ یہِ کھوٗپرُک تہٕ آبُک تہٕ دۄدُک مِکسچر۔ بسم اللہ کٔرِتھ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ بابرِ ترٛیش کیُتھ لطف چھُ یِوان۔ اِفتِیارَس تام گژھِ یہِ ٹھنٛڈٕ تہِ۔ اگر أسۍ یژھو یہِ تٔژٕے تٔژٕے تہِ چیٚنۍ، تٔژٕے تٔژٕے تہِ ہٮ۪کو چٮ۪تھ، تٔژٕے تہِ چھِ یہِ مَزٕدار لگان تہٕ ٹھنٛڈٕ کٔرِتھ تہِ چھِ اَتھ سٮ۪ٹھٕے مَزٕ یِوان۔ چمچہٕ سۭتۍ دِژ مےٚ اَتھ کھلَن تہٕ اَمہِ سۭتۍ رَلوو مےٚ اَتھ یہِ بابرِ بیول بالکل اَصٕل پٲٹھۍ۔ اَمہِ طریٖقہٕ بابرِ ترٛیش بَناونہٕ سۭتۍ چھِ بابرِ ترٛیش سٮ۪ٹھٕے مَزٕدار تہٕ سپیشل بَنان، بیٚیہِ چھِ یہِ ہَنا مۄٹان تہِ۔ اَتھ چھُ کھوٗپرُک فلیور یِوان، ییٚمہِ سۭتۍ زَن اِفتِیار ٹایمَس اِنسانَس روح چھِ تازٕ گژھان۔ بیٚیہِ چھُ کھوٗپرٕ طاقتی تہِ، کھوٗپرٕ چھِ یادداشت بَڑاوان تہٕ بیٚیہِ تہِ چھِ اَمِکۍ مٔزیٖد واریاہ فٲیدٕ۔ ییٚمِس تہِ پِشاب کَسر آسہِ، یعنی کہِ یوٗرِن اِنفٮ۪کشَن ییٚمِس روزان آسہِ اکثر، تٔمِس خٲطرٕ چھِ یہِ ترٛیشِن کٲفی مُفیٖد۔ تہٕ اَمہِ پَتہٕ چھُ وۄنۍ اَسہِ بَناوُن نبیٖز ڈرٛنٛک، یُس زَن سُنت چھُ حدیث پاک مُطٲبِق، تہٕ یُس زَن پرٛافِٹ صلی اللہ علیہ وسلم چھِ ٲسمٕتۍ سٮ۪ٹھاہ پسنٛد کران تہٕ تِم چھِ ٲسمٕتۍ چٮ۪وان۔ چوٗنٛکہِ کھٔزرَن منٛز چھُ آسان آیرن کٲفی مقدارَس منٛز موجوٗد، تہٕ اَمہِ علاوٕ تہِ چھِ اَتھ منٛز واریاہ کینٛہہ جُز آسان، یِم سانہِ صحتہٕ باپتھ کٲفی مُفیٖد چھِ۔ یِم شربت ہٮ۪کو أسۍ دُہٕلۍ کھٲیی منٛز تہِ چٮ۪تھ تہٕ أسۍ ہٮ۪کو صحت مند روٗزِتھ۔ تُہۍ تہٕ وۄنۍ بناوو أسۍ نبیٖز ڈرٛنٛک، یا وَنوس نبی پاک صلی اللہ علیہ وآلہ وسلمن ہٕنٛز پسندیٖدٕ شربت۔ تہٕ یَپٲرۍ کِنۍ نِی مےٚ یِم کھٔزٕر تہٕ یِمن کھٔزرن چھِ ٲنٛٹ کَڑٕنۍ نٮ۪بر۔ مےٚ ٲسۍ وٲتمٕتۍ عربٕکۍ کھٔزٕر تہٕ یِم کھٔزٕر چھِ بَڑٕ سپیشل۔ کھٔزٕر چھِ زٕ قٕسٕم، اَکھ چھُ اجوا کھٔزٕر تہِ اَتھ منٛز۔ یِمن چھِ ٲنٛٹ کَڑٕنۍ نٮ۪بر تہٕ پَتہٕ چھِ یِم ترٛاوٕنۍ ترٛیشہِ گِلاسَس منٛز سحر ٹایمَن تہٕ پَتہٕ چھِ اِفتِیار ٹایمَن یہِ چیوٚن۔ یہِ چھُ تازٕ تازٕ بَناوُن تہٕ تازٕ تازٕ اَمی دۄہ چیوٚن۔ دۄن دۄہَن پٮ۪ٹھ ہٮ۪کو نہٕ یہِ بَنٲیِتھ تھٲوِتھ کینٛہہ۔ کھٔزٕرَن ہٕنٛز یہِ ٲنٛٹ چھِنہٕ ضایع آسان کَرٕنۍ، یہِ چھِ لَگان کٲفی ضروٗرت۔ خصوٗصاً چھِ اجوا کھٔزٕرٕچ ٲنٛٹ، یَتھ زَن میڈِسنَل ویلیوٗ چھِ۔ مےٚ ترٛٲے یِم ژور کھٔزٕر یَتھ ترٛیشہِ گِلاسَس منٛز، ژور کھۄتہٕ زیادٕ تہِ ہٮ۪کو ترٛٲوِتھ تہٕ کم سے کم گژھِ اِنسان زٕ کھٔزٕر ترٛاوُن أکِس گِلاس ترٛیشہِ۔ مےٚ چھُ وٕچھمُت پنٛنِس بَچپَنَس منٛز یہِ کھٔزٕر ٲنٛٹ ٲسۍ أسۍ دالہِ منٛز یا مازَس منٛز کَران اِستعمال تہٕ وَننہٕ اوس یِوان زِ اَمہِ سۭتۍ چھِ ماز یا دال، یُس تہِ کانٛہہ دوٚر چیٖز آسہِ، سُہ چھُ دٔستی سٮ۪نان۔ وٕچھ تو، یِم چھِ بیٛاکھ قٕسٕم کھٔزٕر تہِ، اَتھ چھِ وَنان اجوا کھٔزٕر۔ وۄنۍ گوٚو اجوا کھٔزٕرَن چھِ زٕ قٕسٕم، بلکہِ ما آسنَکھ اَمہِ کھۄتہٕ تہِ زیادٕ، زٕ قٕسٕم چھِ مےٚ پوٗرٕ پَتہ۔ تہٕ یہِ چھُ اَکھ قٕسٕم، اَمہِ علاوٕ چھُ بیٛاکھ اَکھ قٕسٕم، تہٕ یَتھ زَن وَننہٕ چھُ یِوان، اَتھ چھِ آسان قرآنٕکۍ آیہِ لیکھِتھ، تَتھ چھِ پٔزۍ پٲٹھۍ زیر زبر، تَتھ چھُ آسان بالکل سُہ عکس قرٲنی آیتَن ہُنٛد۔ تِم ٲسۍ مےٚ، ییٚلہِ بہٕ پانہٕ گٔیَس تَمہِ دۄہ أنۍمٕتۍ 2017 منٛز۔ افطار ٹایم چھِ نزدیٖک، وٕچھتو نبیٖز ڈرٛنٛک کیُتھ سپیشَل چھِ بَنیومُت۔ اَتھ اوس مےٚ گرم آب ترٛوومُت تہٕ پوٗرٕ چھُ اَمہِ کھٔزرُک فلیور، اَمیُک کلر اَتھ ترٛیشہِ منٛز آمُت۔ وۄنۍ چَمو تہٕ تُلو اَمیُک لطف تہٕ تۄہہِ ہٮ۪مو اِجازت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔